السلام علیکم، what is your name? My name is Rocky Rockstar. I am from Jhelum Hospital. بہٕ چھُس گُزٲرِش کران عوامس، کٔشیٖرِ کٮ۪ن لُکن، یُس سُہ اُویس ماچھ ڈٲر، اُویس کیا بول رہا ہے؟ کلیئر بول، کلیئر بول۔ ڈٲر چھُ مارشل آرٹ، یُس ونان چھِ، ہے، بہٕ چھُس چیلنج دِوان سارنٕے۔ یہ تو لیٹسٹ نیوز ہے۔ سُہ چھُ لُکن چیلنج دِوان، مےٚ چھِ لُکھ کران سپورٹ، بہٕ چھُس تہِ لُکن کران سپورٹ۔ چل جھوٹا۔ لُکن کیازِ کرِ ژٕ چیلنج؟ اَمے چھُس بہٕ وَنان تٔمِس، ییٚمہِ ساتہٕ سُہ وٲے وٲے چھُ کران، بہٕ چھُس وَنان، ہے، أمِس کیٛاہ دٔلیٖل؟ یہِ ما چھُ بٮ۪مار وٮ۪مار؟ نکال کے ہاتھ میں پکڑا۔ ہاں بھائی، لو بھائی۔ وٲے وٲے چھُ کران۔ ییٚمہِ ساتہٕ بہٕ وٕچھان چھُس تٔمِس وۄزٕلۍ داغ، زَن چھُ سُہ آسان CRP والٮ۪و ژٔپۍ ہیٚتمٕتۍ تٔمِس۔ اے بھوجپوری پکچر کے اوم پوری۔ ابھی مدد ہے بھائی، ابھی مدد ہے۔ Rocky rockstar, Rocky rockstar. ہتو ژٕ بیٚہہ گرِ، گرِ لگہِ ہا۔ ییٚلہِ اُویس ڈار سۭتۍ گژھِ نا گیُن، پتہٕ کھوژکھ، بہٕ ژَمے گژھٕ، بہٕ ترٛاوَتھ نہٕ پتہٕ یَلہٕ کینٛہہ۔ میں نے ایسا کب کہا تھا؟ Rocky rockstar, Rocky rockstar, ہتو کیٛاہ راکسٹار؟ بیٚہہ گرِ، گرِ بیٚہہ گرِ۔ راکی راکسٹار۔ بیٚیہِ چھُسو وَنان، تۄہہِ چھو پَے، یَتھ وَنان قیامت کَلہٕ۔ نَس نا کوٚرُکھ تَتہِ، ڈولا وویُکھ تَتہِ، سَرنا وویُکھ تَتہِ۔ دیکھا دیکھی، دیکھا دیکھی، دیکھا دیکھی، دیکھا دیکھی۔